پتہٕ فرماوان اللہ تعالیٰ، "لعلکم تفلحون"، تاکہ تُہۍ گٔژھِو کامیاب۔ یعنی اگر تُہۍ کامیاب چھِو یژھان، ایمانس کٔرِو پیروی، شیطانس سٕنٛزو وتو نِش دوٗر، شیطانس سٕنٛز پلیٖد تہٕ گلیٖز حرکتو نِش بٔچِو۔ تِموٕے اندرٕ چھو یہِ زار، یہِ شراب، یہِ غیر اللہٕچ عبادت، بیٚیہِ یِم تقدیٖرٕکۍ فالہِ بد، بیٚیہِ یہِ شراب، یہِ سورُے چھُ تس سٕنٛدیو گلیٖز کامیو اندرٕ۔ امہِ نِش کٔرِو پرہیز، لعلکم تفلحون، تاکہِ تُہۍ گٔژھِو کامیاب۔ اس لیے امیُک مطلب گوٚو، یُس اکھ انسان یژھان چھُ کہِ بہٕ گژھٕ ہا کامیاب، تس چھُ ضروٗر بہ ضروٗر یِمو غلاظتو نِش دوٗر روزُن۔ کانٛہہ اکھ سبب یُس شرابس یا یِمن ڈرگسن چھِ، ییٚلہِ أسۍ تِہنٛدٮ۪ن اسبابن پٮ۪ٹھ کتھ کران چھِ، یہِ شخص چھُ دپان أمِس چھُ ڈپریشن، أمِس چھِ پریشٲنی، أمِس چھُنہٕ بعضے روزگار، أمِس چھِ بعضے امہِ قٕسمٕکۍ معاملات۔ امہِ پتہٕ کیٛاہ چھُ یژھان؟ کہِ شاید گژھٕ بہٕ کامیاب، ییٚلہِ بہٕ یتھ دوٚیمِس، نعوذ باللہ ثم العیاذ باللہ، لعنتس اندر وسہٕ۔ رب فرماوان، "لعلکم تفلحون"۔ کامیٲبی چھِ امہِ زہرٕ نِش پرہیز، نہ کہِ اتھ زہرس اندر وسُن۔ کٔمۍ ووٚننے ژےٚ یہِ چھُ چانٮ۪ن مُصیبتن علاج؟ کٔمۍ ووٚننے ژےٚ یہِ چھُ چانٮ۪ن مُشکلاتن ہُنٛد حل؟ وُچھ ژٕ تِم سٲری یِم ژےٚ برونٛٹھ اتھ آفتس اندر گٔے، وُچھ ژٕ تِمو اندرٕ کُس گوٚو پتہٕ کامیاب۔ دُنیاہس اندر تہِ ناکٲمی، ایٖمٲنی طور تہِ ناکٲمی، رۄب سٕنٛدِس دربارس منٛز تہِ ناکٲمی، آخرتس اندر تہِ ناکٲمی۔ اگر یِمو ناکٲمیو نِش بچُن چھُ تہٕ کامیاب گژھُن چھُ، ییٚمہِ غلاظت نِش چھُ پرہیز ضروٗر کرُن، لعلکم تفلحون۔ امہِ پتہٕ فرمان اللہ تعالیٰ، امہِ زہرُک، امہِ شرابُک تہٕ زارُک یُس زن اکھ بوٚڑ بارٕ فساد چھُ۔ فرمان، "انما یرید الشیطان ان یوقع بینکم العداوۃ والبغضاء فی الخمر والمیسر۔" شیطان کیٛاہ یژھان ژےٚ نِش؟ ژےٚ کُس چھُے اتھ وتہِ پٮ۪ٹھ لاگان؟ شیطان۔ اگر ژےٚ سُہ جگری دوست چھُے، مگر یُتھُے ژٕ تٔمۍ اتھ وتہِ کُن لوگنکھ یا لاگنٕچ کوٗشش کٔر، سمجھ کہِ سُہ چھُ شیطان۔ اگر سُہ ژےٚ کوٗتاہ تہِ معتبر چھُے باسان، بظاہر ٲسۍتن سُہ بعض دفعہ نمازِ گُزار، سمجھ کہِ سُہ چھُ شیطان۔ ییٚمہِ ساتہٕ سُہ اتھ زہرس اندر والنُک ژےٚ کوٗشش چھُے کران۔ یی چھُ ربِ کائنات فرماوان، یہِ شیطان کیٛاہ یژھان؟ شیطان چھُے ژےٚ اتھ اندر والان۔ تمیُک مطلب گوٚو، یُس تہِ ژےٚ امیُک سبب بنیوے، بلکہِ بہٕ ونہٕ یہِ یتھ حدس تام، اگر چون مول بنیوے ژےٚ سبب، موج بنے سبب، سُہ تہِ چھُے چانہِ خٲطرٕ شیطان۔ یُس تہِ ژےٚ رہزن بنیوے سبب، ژےٚ چھُے سُہ اتھ لعنتس اندر والان، سمجھ کہِ سُہ چھُ چانہِ خٲطرٕ شیطان۔ رب فرمان، "انما یرید الشیطان"، شیطان چھُ محض یژھان، "ان یوقع بینکم العداوۃ والبغضاء فی الخمر والمیسر"، سُہ والہِ تۄہہِ شرابس تہٕ زارس منٛز۔ تٔمِس چھُنہٕ مطلب تُہۍ گٔژھِو چیٚنۍ شراب، تٔمِس چھُنہٕ پروگرام کہِ تُہۍ گٔژھِو زار گِنٛدٕنۍ، بلکہِ تٔمۍ سُنٛد مطلب چھُ کہِ تَمہِ سۭتۍ گژھِ تُہنٛدِس سماجس اندر گژھُن عداوت کھڑا، دشمنی کھڑا، حسد تہٕ بغض کھڑا۔ تۄہہِ آسہِ سارنٕے پتہ، یِم زن ساروی کھۄتہٕ زیادٕ لڑایہِ، ساروی کھۄتہٕ زیادٕ فساد، ساروی کھۄتہٕ زیادٕ یِم زن تضاد چھِ سماجس منٛز آسان، تِم گٔے شرابٮ۪ن تہٕ زارٮ۪ن ہٕنٛدۍ پانہٕ ؤنۍ لڑایہِ۔ یتھے اندر قتل چھِ گژھان، یتھے اندر اکھ أکۍ سٕنٛدِس مالس پٮ۪ٹھ چھُ حملہٕ گژھان، یتھے اندر اکھ أکۍ سٕنٛدِس عزتس پٮ۪ٹھ چھِ تِم پتہٕ حملہٕ آور سپدان۔ شیطانس چھُنہٕ مطلب تٔمۍ چوٚو شراب تہٕ تٔمۍ گیوٚنٛد زار۔ شیطانس چھُ مطلب امہِ پتہٕ گژھن یِم اکھ أکِس نالس تھپھ ترٛاوٕنۍ۔ امہِ پتہٕ وٕچھِو یہِ عداوت کپٲرۍ کپٲرۍ چھُ واتان۔ یُس یہِ اتھ لعنتس اندر ووٚتھ، یُس بٲژ کالس تام أمِس سُنٛد آسان چھُ فدوی، جان نثار، وۄنۍ چھُ سُہ تہِ أمِس نِش یہِ حظ یہِ گژھان بری تہٕ بیزار۔ گٔیہِ بٲژن دۄن نفرت کھڑا۔ یُس زن پتہٕ عیالس اندر باقٕے افراد چھِ، اگر بچہٕ آسہِ، مول موج، بیٚنہِ بٲے، تِمن أمِس سۭتۍ نفرت گژھان۔ یا اگر زیُٹھ آسہِ، اَسہِ چھِ تِم تہِ واقعات پتہ، ییٚتنَس عیال چھُ ودان، ییٚتنَس تِم دپان، کانٛہہ وتھا چھِ حظ صحیح وتھا، ییٚمہِ سۭتۍ یہِ سون مول مرِ ہا؟ ألا وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار. قال الله تبارك وتعالى: يا أيها الذين آمنوا إنما الخمر والميسر والأنصاب والأزلام رجس من عمل الشيطان فاجتنبوه لعلكم تفلحون. إنما يريد الشيطان أن يوقع بينكم العداوة والبغضاء في الخمر والميسر ويصدكم عن ذكر الله وعن الصلاة فهل أنتم منتهون؟ وعن ابن عمر رضي الله عنهما قال: قال رسول الله صلى الله عليه وسلم: لعن الله الخمر وشاربها وساقيها وبائعها ومبتاعها وعاصرها ومعتصرها وحاملها والمحمولة إليه. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اجعل القرآن العظيم ربيع قلوبنا وشفاء صدورنا ونور أبصارنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم اشف مرضانا ومرضى المسلمين واغفر لموتانا وموتى المؤمنين. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ربنا تقبل منا إنك أنت السميع العليم. اللہ تعالیٰ ہس کُن بے شمار حمد و ثنا۔ محمد رسول اللہ صلی اللہ علیہ وسلمن پٮ۪ٹھ بے شمار درود و سلام۔ دعا چھُ رۄبا اسہِ سارنٕے ہُنٛد یہِ سمُن کر قبول۔ ییٚمہِ مجلس ہٕنٛدِس اجرس تہٕ ثوابس کر اسہِ امیدوار۔ بیٚیہِ دِ اسہِ یِمن رٕژن مجلسن اندر حقُک تہٕ خیرُک پیغام سمجھنُک، پتہٕ تتھ پٮ۪ٹھ عمل پیرا سپدنُک توفیق۔ گزٲرِش چھےٚ مےٚ یہِ کہِ اگر برونٛٹھ برونٛٹھ کرو یِم خلل فِل، برونٛٹھ برونٛٹھ پکو، یُس زن اورٕ یِنہٕ والٮ۪ن پتہٕ سہوٗلیت گژھِ۔ یُس سبب بنہِ بیٚیِس جاے ترٛاونُک، تس چھُ تٔمۍ سُنٛد ثواب تہٕ تس چھُ پانس تہِ پنُن پوٗرٕ ثواب انشاءاللہ۔ سۭتۍ سۭتۍ روزو صفن منٛز، یُس زن اسہِ نمازِ منٛز ہیٚچھناونہٕ یِوان چھُ، خلل مہ تھٲیِو، سُہ چھُ اسہِ عموٗمی ادب تہِ۔ أسۍ گٔژھۍ عام پٲٹھۍ تہِ مجلسن منٛز سۭتۍ سۭتۍ روزٕنۍ، خلل گژھِ نہٕ تھاوُن۔ یُس زن وٕنکیٚنس عالمِ انسانیتس اکھ بوٚڑ بارٕ مسلہٕ چھُ درپیش، تہٕ بدقسمتی کِنٮ۪تھ سٲنۍ وادی تہِ چھنہٕ اتھ اندر مستثنا۔ ییٚمہِ باوجوٗد کہِ أسۍ چھِ اکھ مسلم اکثریتی علاقہٕ، سُہ مسلہٕ چھُ ڈرگس تہٕ منشیاتن ہُنٛد مسلہٕ۔ اگر أسۍ أکِس مسلمان سٕنٛزِ نظرِ اتھ آفتس وٕچھو، أسۍ چھِ یہِ زانان کہِ دینِ اسلام چھُ بُنیٲدی طور پانٛژن چیٖزن ہٕنٛدِ حفاظت خٲطرٕ آمُت۔ یُس زن تۄہہِ گژھِ آسُن، اسہِ سارنٕے گژھِ آسُن ہمیشہِ زبٲنہِ پٮ۪ٹھ کہِ کۄمن پانٛژن بڑٮ۪ن چیٖزن ہٕنٛدِ حفاظت خٲطرٕ چھُ آمُت دینِ اسلام۔ تِمن اندر چھُ گۄڈٕنیُک آیٹم یا گۄڈٕنیُک چیٖز، سُہ گوٚو أکِس انسان سُنٛد دیٖن۔ دیٖن کہِ حفاظت خٲطرٕ آیہِ قرآنِ مجیدٕکۍ یِم تعلیٖمات، بیٚیہِ یِم احادیث مبارکہ، یِم تشریحات چھِ قرآنِ کریٖم کٮ۪ن آیاتن۔ دوٚیِم یُس زن اسہِ دولت چھےٚ، سُہ گوٚو انسٲنی جان۔ اتھ انسٲنی جانس حفاظت خٲطرٕ تہِ آو دینِ اسلام۔ ترٛیٚیِم، یۄس زن انسانس نِش دولت چھےٚ، سُہ گوٚو تٔمۍ سُنٛد عزت و وقار۔ اتھ عزتس تہٕ وقارس حفاظتس خٲطرٕ تہِ آو دینِ اسلام۔ ژوٗرِم دولت یۄس انسانس نِش چھےٚ، سۄ گٔے تٔمۍ سٕنٛز عقل۔ عقلہِ ہٕنٛدِ حفاظت خٲطرٕ تہِ آو دینِ اسلام۔ تہٕ پوٗنٛژِم یۄس دولت چھےٚ أکِس انسانس نِش، سۄ چھِ مال و متاع کِس صوٗرتس منٛز۔ یِمن پانٛژن چیٖزن ہٕنٛدِ حفاظت خٲطرٕ آو دینِ اسلام۔ قرآنِ مجیدٕکۍ آیات چھِ امہِ سۭتۍ بٔرِتھ کہِ کِتھ پٲٹھۍ چھُ اللہ تعالیٰ یِمن پانٛژن اہم انسٲنی دولتن حفاظت کران۔ یِتھے پٲٹھۍ چھُ احادیث مبارکن اندر تہِ۔ مگر ییٚمہِ ساتہٕ أسۍ اتھ ڈرگس یا منشیات یا شراب تہٕ بیٚیہِ امیُک سورُے خاندان، ییٚلہِ أسۍ اتھ زہرس نظر چھِ تراوان، یہِ چھُ یِمن پانٛژوٕنی دولتن برباد کرنُک باعث تہٕ سبب بنان۔ یہِ چھُ أکِس شخص سٕنٛدِس دیٖن و ایٖمانس تہِ کران تباہ و برباد۔ پروردگار دِ اَسہِ تہِ مُصیٖبت نِش نجات۔ یہِ چھُ أکِس اِنسان سٕنٛدِس جانس، بلکہِ بے شُمار جانن ہُنٛد ہلاکت خیز بنان۔ پروردگارا کر سانٮ۪ن جانن تہِ پنٕنۍ حفاظت۔ یہِ چھُ أکِس اِنسان سٕنٛزِ عقلہِ تباہ و برباد کران۔ رۄبا سٲنِس عقلہِ فہمس کر پنٕنۍ حفاظت۔ یہِ چھُ أکِس اِنسان سٕنٛدِس عزت و آبروس، بلکہِ خاندانن تہٕ علاقن ہٕنٛدِس عزت و آبروس برباد کران۔ پروردگارا سانٮ۪ن عزتن تہِ کر پنٕنۍ حفاظت۔ یہِ چھُ أکِس اِنسانس، بلکہِ خاندانن تہٕ علاقن ہٕنٛدٮ۪ن دولتن کران تباہ و برباد۔ پروردگارا سانٮ۪ن مال و متاعن کر پنٕنۍ حفاظت۔ یِتھ پٲٹھۍ چھِ تران فکرِ سُہ اکھ اثر، یتھ اندر بعض صحابہ نِش چھُ یہِ نقل کہِ تِم ٲسۍ شرابس شرکس برابر گٔنٛزراوان۔ پرٛٮ۪تھ کٲنٛسہِ مُسلمانس چھِ اتھ چیٖزس پٮ۪ٹھ الحمدللہ نظر کہِ شرک کِتھ پٲٹھۍ چھُ أکِس انسان سٕنٛدِس ایٖمانس، تسٕنٛدِس آخرتس، بلکہِ تٔمۍ سٕنٛدِس دُنیاہس تہِ کران تباہ و برباد۔ شاید چھُ شرکہٕ بعد ساروی کھۄتہٕ بوٚڑ بارٕ انسٲنی فساد، انسٲنی زرٮ۪ر یِہوٚے زہر، یُس زن شراب تہٕ بیٚیہِ امہِ کٮ۪ن باقٕے مزید نشہٕ آور چیٖزن ہٕنٛدِس صوٗرتس اندر سماجس اندر چھِ وٕچھان۔ آز چھِ مُختٔلِف ماہریٖن، یِم زن اَسہِ مُختٔلِف سطحن پٮ۪ٹھ چھِ یہِ سمجھاوان۔ قانوٗنٕکۍ ماہریٖن چھِ سمجھاوان کہِ قانوٗن کوٗتاہ چھُ شدیٖد دۄہ کھۄتہٕ دۄہ اتھ بارس اندر بناونہٕ یِوان۔ طبی ماہریٖن چھِ سمجھاوان یہِ کِتھ پٲٹھۍ چھُ انسٲنی صحتس، زندگین یہِ زہر کران تباہ و برباد۔ مگر اسلٲمی تعلیٖماتن اندر چھُ سارے فہرست آسان ساروی کھۄتہٕ بوٚڑ نۄقصانُک تذکرٕ، سُہ گوٚو انسان سُنٛد دیٖن و ایٖمان، کہِ أمۍ سُنٛد ایٖمان کِتھ پٲٹھۍ چھُ گژھان تباہ و برباد۔ یہِ چھِ أسۍ سٲری زانان۔ اگر باقٕے سٲری نۄقصان رلاوو، تِم نۄقصان چھِنہٕ ایٖمٲنی نۄقصانس برابر، تہٕ تَمہِ کھۄتہٕ تھوٚد نۄقصان آسنہٕ چھَنہٕ کَتھٕے۔ کانٛہہ اِنسان دَپہِ، مال اگر آز گوٚو برباد، اَتھ اوس پگاہ تہِ گژھُن۔ کانٛہہ دَپہِ، اگر آز جان گوٚو، اَتھ اوس پگاہ تہِ گژھُن۔ کانٛہہ وَنہِ، عزت چھُنہٕ تیُتھ مسلہٕ، سُہ آسہِ تَمہِ اندازٕ سونٛچان۔ کٲنٛسہِ آسہِ نہٕ عقل باسان بٔڑ نعمت، مگر ایٖمان کِس بارس اندر کیٛاہ دِمو جواب؟ ایٖمان چھُ، اِنسان چھُ حقیٖقی معنن منٛز اِنسان، نتہٕ چھُ ثم رددناہ اسفل سافلین۔ ایٖمان گوٚو برباد، سورُے کینٛہہ گوٚو برباد۔ اللہ تعالیٰ دِیِن اَسہِ تِتھی ایٖمٲنی مُصیٖبت نِش نجات۔ سورۃ المائدہ، آیت نمبر 90 تہٕ 91، یُس زن آغازس منٛز پرنہٕ آے۔ یہِ چھُ اتھ ڈرگس، یِمن منشیات، امہِ کِس ضرر کِس أتھۍ ایٖمٲنی نۄقصانس کُنتھ اشارٕ کران۔ فرمان اللہ تعالیٰ، یا ایھا الذین آمنوا، اے ایمان والیو۔ سمجھو، اگر یِہے اکھ آیت أسۍ سمجھہو، شاید ٲس نہٕ اسہِ مزید رہنمٲیین ہٕنٛز تیٖژاہ ضروٗرت۔ یی گوٚو تہِ صحابہ کرامن منٛز رضوان اللہ تعالیٰ علیہم اجمعین۔ تِمن کُس ڈاکٹر آو سمجھاونہِ شرابس تہٕ ڈرگسن کۭتیاہ نۄقصان چھِ؟ تِمن کۄم ماہرین نفسیات آیہِ سمجھاونہِ امہِ سۭتۍ کوٗتاہ گژھِ عقلہِ نۄقصان؟ تِمن کۄم ماہرین اقتصادیات آیہِ سمجھاونہِ امہِ سۭتۍ کوٗتاہ چھُ مٲلی نۄقصان؟ مگر تِمو ییٚلہِ بوٗز، یا ایھا الذین آمنوا، تِمن گوٚو لرزٕ طاری، تِمن پھٔٹ تۭر۔ رب چھا اتھ زہر کِس بارس منٛز سٲنِس ایٖمانس اپیل کران؟ ربس ییٚلہِ امہِ لعنتُک، امہِ ناسوٗرُک، امہِ زہرُک، امہِ مُصیٖبتُک ذِکر اوس کرُن، ربن فرمو، یا ایھا الذین آمنوا۔ یِہے اوس ناد تِہنٛدِ خٲطرٕ سٮ۪ٹھاہ، یِتھ پٲٹھۍ فرماوان ابن مسعود رضی اللہ تعالیٰ عنہ، اذا سمعت بیا ایھا الذین آمنوا فی القرآن فارع سمعک لامرین۔ ییٚلہِ ژٕ آسکھ بوزان قرآنِ مجیدُک یا ایھا الذین آمنوا، وٲنجہِ ہٕنٛدۍ کن ٲسۍ زِ دِوان دۄیو منٛز أکِس کتھِ، اما امر تؤمر بہ، یا ٲسی حکم رب سٕنٛدِ طرفہٕ یُس ژےٚ ٲسی پالُن۔ پروردگارا، بناو اسہِ فرمان بردار چٲنۍ۔ و اما نہی تنہی عنہ، یا ٲسی منع ییٚمہِ نِش ژےٚ پرہیز ٲسی کرُن۔ پروردگارا، بناو اسہِ تہِ پرہیزگار۔ ییٚلہِ ربن فرمو، یا ایھا الذین آمنوا، گوٚو ربن تھٲے تِم سٲری معاملات دوٚیمِس درجس پٮ۪ٹھ، ثانوی حیثیتس پٮ۪ٹھ، یِم زن أسۍ ڈرگسٕکۍ بیٚیہِ امہِ زہرٕکۍ مزید نۄقصانات کتھ چھِ کران، تِم تہِ چھِ نۄقصان۔ مگر گۄڈٕنِچ اپیل آیہِ اسہِ کرنہٕ، اے مسلمان، اے ایمان والہِ، اے ربس پٮ۪ٹھ پژھ کرن والہِ، آخرتس پٮ۪ٹھ یقین تھاون والہِ، محمد رسول اللہ صلی اللہ علیہ وسلم ہٕنٛز رسالت مانن والہِ۔ زن تہِ چھُ یہِ اسہِ سمجھاونہٕ یِوان، ربس پٮ۪ٹھ چھُکھا ژٕ پژھ جتلاوان؟ پتہٕ دیُتنَے ربن ژےٚ یہِ غلاظت قرار، پتہٕ چھُکھ ژٕ یہِ اختیار کران۔ تاس ربس برونٛٹھ کنٮ۪تھ کمہِ بُتھِ گژھکھ کھڑا؟ محمد رسول اللہ صلی اللہ علیہ وسلم، تِہنٛدِس رسالتس تہٕ نبوتس پٮ۪ٹھ چھُیا ژےٚ ایمان؟ ژےٚ چھِیا حوض کوثرس پٮ۪ٹھ واتنٕچ آش؟ ییٚلہِ ژےٚ پنُن شکم ٲسی شرابہٕ سۭتۍ بوٚرمُت، حوض کوثرُک کِتھ پٲٹھۍ چھُکھ ژٕ پنُن پان ٹھہراوان اُمیدوار؟ ژےٚ چھِیا پتہ کہِ آخرتُک دۄہ، ان زلزلة الساعة شیء عظیم۔ یُس ربن فرمو، تمیُک زلزلے آسہِ اکھ بوٚڑ بارٕ مصیبت۔ حسابن تہٕ عذابن ہُنٛد گوٚو پتہٕ بیان۔ زلزلے آسہِ شیء عظیم، اکھ بوٚڑ بارٕ مصیبت، اکھ بوٚڑ بارٕ آفت، ییٚمہِ سۭتۍ قیامت شروع گژھِ۔ ژےٚ چھِیا آخرتس پژھ؟ امہِ پتہٕ چھُکھا ژٕ ڈرگسن ہُنٛد کران کاروبار؟ پتہٕ چھُکھ ژٕ دپان، مےٚ ہسا چھُ آخرتُک ایمان۔ یا ایھا الذین آمنوا۔ ییٖتیٛاہ سیمینار، ییٖتیٛاہ ورکشاپس، ییٖتیٛاہ ڈِبیٹس، ییٖتیٛاہ پروگرامز چھِ آز کل چلان اتھ بارس منٛز، ڈرگس کِس اویرنیس کِس بارس منٛز۔ اگر مسلمان صرف یُتُے لفظ سمجھِ، شراب بوتلہِ چھےٚ أمِس انسانس تھپھ، یہِ چھَس اتھس منٛز، رب چھُس فرماوان، یا ایھا الذین آمنوا، أمِس گژھِ دٕنن، أمِس پیٚیہِ پانے یہِ بوتل ؤسۍ اتھٕ منٛز۔ مگر ییٚلہِ أمِس پتہ آسہِ، یہِ چھُ مےٚ رب ناد دِوان، آلو کران، چھُنہٕ مولوی سُنٛد ناد۔ مولوی سُنٛد ناد چھُ تٔمِس نِش مولوی تہِ معموٗلی مسلہٕ تہٕ تٔمۍ سُنٛد کَتھ تہِ معموٗلی مسلہٕ۔ یہِ چھُ احکم الحاکمین، خالق و مالک، یِم أسۍ سٲری پٲدٕ کٔرمٕتۍ، یُس اَسہِ سارنٕے پالان، یُس اَسہِ سارنٕے ہُنٛد مالک۔ ییٚلہِ ژےٚ پٲدٕ کرن وول، پالن وول تہٕ مالک چھُے ونان، یا ایھا الذین آمنوا۔ امہِ پتہٕ کتھ کپٲرۍ روٗز اتھ شرابس، ڈرگسن، باقٕے اتھ منشیاتن کتہِ روٗز پتہٕ گُنجٲیش؟ یا ایھا الذین آمنوا۔ امیُک مطلب گوٚو، ربِ کائنات چھُ أمِس یِہوٚے حُکم دِوان، ژینوَن دِوان، ژٕ کر فٲصلہٕ۔ ژٕ چھُکھ شراب کِس دُکانس برونٛٹھ کنٮ۪تھ کھڑا، ژٕ کر فٲصلہٕ۔ یا ایھا الذین آمنوا، ژےٚ چھُے یِوان اتھ زُمرس منٛز روزُن کہِ ژےٚ چھُے امہِ زُمرٕ منٛز نٮ۪بر نیرُن۔ یہِ چھُ بیٛاکھ اکھ مسلہٕ کہِ أمِس اِنسانس منٛز چھنہٕ پتہٕ ایٖمانٕچ اکھ رژھ روزان۔ ییٚلہِ امیُک یہِ ؤکیٖل چھُ بنان، ہے، وۄنۍ کیٛاہ گوٚو؟ وۄنۍ ییٚلہِ ییٖتیٛاہ لوٗکھ چھِ چٮ۪وان، وۄنۍ ہسا چھُ واریاہو ووٚنمُت یِتھ پٲٹھۍ، ییٚلہِ اتھ سُہ سہل انگاری اتھ اندر چھُ انان، یتھ اندر پتہٕ یِوان چھُ استخفاف۔ استخفاف مطلب گوٚو، ہے، اگر وۄنۍ حرام مانو تہِ، پتہٕ ما آسہِ تیوٗتاہ زیادٕ بوٚڑ حرام؟ یِتھ پٲٹھۍ واریاہ لوٗکھ چھِ امی انداز سمجھاوان۔ حرامُک استخفاف چھُ انسانس مرتد بناوان، یعنی یہِ آسہِ نہٕ تیوٗت حرام، ہلکہٕ آسہِ۔ دوٚیِم گوٚو استہزاء۔ استہزاء مطلب گوٚو، ہے، ونان یہِ مولوی، ہے، بوز، بوز سا، وۄنۍ چھِ یہِ آیات، وۄنۍ چھِ یہِ حدیث، یہِ چھُ ٹھٹھٕ کران۔ استہزاء تہِ چھُ انسانس مرتد بناوان۔ مرتد گوٚو دیٖنہٕ منٛز خارج۔ ترٛیٚیِم گوٚو پتہٕ استحلال۔ استحلال گوٚو، ہے نہ حظ، یہِ چھُ حلال، اتھ کیٛاہ پرواے چھُ؟ واریاہ لوٗکھ ہٮ۪کن ؤنِتھ، یہِ تہِ چھِ اکھ نعمت اکھ دُنیاہس منٛز، یہِ کپٲرۍ کِنٮ۪تھ گوٚو؟ یُتھُے یہِ حرامس حلال ووت، یہِ انسان تہِ چھُ مرتد بنان، دیٖنِ اسلام نِش خارج گژھان۔ وۄنۍ اگر یہِ امہِ اندر اندر، امہِ بۄن بۄن چھُ، توتہِ چھُ ضروٗر أمۍ سٕنٛدِس ایٖمانس پٮ۪ٹھ بنان سوال۔ توے کوٚر مےٚ عرض کہِ انسان چھُ دو راہیس پٮ۪ٹھ۔ آز چھِ واریاہ لوٗکھ ونان، نہ حظ، یہِ حظ چھےٚ سازش، نہ حظ، یہِ حظ چھِ واریاہ یِم زن یِم گینگسٹرس چھِ یا امہِ قٕسمٕکۍ یِم زن یہِ کاروبار کرن وٲلۍ چھِ، تِمو حظ ژھُن یہِ مُصیبت، ہُہ حظ، یہِ حظ، مُختٔلِف اسباب دٔلیٖلہٕ ونان۔ کیٛاہ چھُ، کیٛاہ نہٕ چھُ، چانہِ خٲطرٕ، میانہِ خٲطرٕ چھُ سوال، یا ایھا الذین آمنوا۔ امہِ علاوٕ چھُنہ دُنیاہس اندر حرام میسر۔ بہٕ چھُس نہٕ اتھ جسٹِفاے کران کہِ ٲسِن میسر، پرواے چھُنہٕ۔ مگر بہٕ چھُس عرض کران تٔمِس انسانس خٲطرٕ یُس دپان چھُ، اگر نہٕ یہِ آسہِ ہا، تیٚلہِ ما آسہِ ہا، اگر نہٕ ہُہ آسہِ ہا، تیٚلہِ ما آسہِ ہا۔ تٔمِس چھُس بہٕ عرض کران زٕ چیٖز۔ نمبر اکھ، امہِ علاوٕ چھُ سماجس اندر بے شمار حرام موجود، تِہنٛدۍ اسباب۔ کیٛاہ تِہُنٛد موجود آسُن بنیا تِہنٛدِ خٲطرٕ جوٲزیت؟ ییٚلہِ نہٕ تہِ بنیو، یہِ کتہِ بنہِ جوٲزیت؟ نمبر زٕ، ژٕ وٕچھ صحابہ کرام رضوان اللہ تعالیٰ علیہم اجمعین کِس زمانس منٛز۔ یِتھ کٔنۍ رِوایت چھےٚ وَنان کہِ مدیٖنَس منٛز پوٚک ندیَن اندر، کۄلَن اندر شراب۔ گوٚو تیوٗت اوس اَتہِ موجود۔ مگر تِمن کُس چیٖز بنیو زاجر؟ زاجر گوٚو ڈانٛٹھ ڈپٹ کُس بنے تِمن، رُکاوٹ کُس بنے؟ آز چھِ أسۍ وَنان بعضے قانوٗنٕچ دٔلیٖل، قانوٗن ہُہ تہٕ قانوٗن یہِ۔ ٹھیٖک چھُ، قانوٗن تہِ گژھِ اَتھ منٛز خطرناک آسُن تہٕ مگر معقوٗل آسُن۔ زید سُنٛد سزا گژھِ نہٕ بکرس یُن دِنہٕ، معقوٗل گژھِ آسُن۔ اَمہِ پتہٕ مگر مسلہٕ چھُ اصلاً سانہِ خٲطرٕ، سانہِ خٲطرٕ چھُ بوٚڑ قانوٗن، یا ایھا الذین آمنوا۔ سانہِ خٲطرٕ چھُ ساروی کھۄتہٕ بوٚڑ قانوٗن۔ باقین قانوٗنن ہٕنٛز دٔلیٖل چھِ باقین لوٗکن ہٕنٛدِ خٲطرٕ۔ سانہِ خٲطرٕ چھُ یا ایھا الذین آمنوا، اے ایمان والیو۔ امہِ سۭتۍ چھُ واریاہ کینٛہہ سبق اسہِ فکرِ تران۔ اسہِ تران فکرِ کہِ یہِ چھُ امیُک بوٚڑ سبب، گۄڈٕنیُک سبب۔ عام پٲٹھۍ چھِس ونان، گۄڈٕنیُک سبب حظ چھُ امیُک مالِ مُفت دِل بے رحم۔ مول موج چھُ بچس دِوان واریاہ رۄپیہِ، پتہٕ چھُس نہٕ نظرٕے تھاوان۔ تِم تہِ چھِ اسباب۔ ولا تؤتوا السفهاء أموالكم، قرآن مجید فرماوان، اللہ تعالیٰ فرمان، نادانن مہ ٲسِو پنُن مال دِوان، یعنی بے جا، تتھ تہِ چھُ انسانس روک تھام کرُن۔ مٲلِس ماجہِ تہِ چھےٚ ذمہ دٲری، مگر گۄڈٕنیُک سبب، یا ایھا الذین آمنوا، یہِ چھِ ایمٲنی کمزوری، ایمٲنی کمزوری أمِس شخصس اندر۔ کیازِ اگر أمِس پتہ آسہِ ہا، تُہۍ وٕچھِو روزن منٛز، یہِ وٕچھو مےٚ پٔتمہِ لٹہِ تہِ سوشل میڈیاہس پٮ۪ٹھ، ویسٹرن کنٹری منٛز أکِس اکھ شخص پھیران سڑکن پٮ۪ٹھ، دپان کٲنٛسہِ مردس یا خاتوٗنہِ، "تُہۍ چھِو روزدار؟" "آ، أسۍ چھِ روزدار۔" "ژھیٚٹرٲیِو۔" "نہ، کِتھ پٲٹھۍ ژھیٚٹراوو أسۍ؟ اَسہِ چھُ روزٕ شام تام تھاوُن۔" "رَٹھ سا، یہِ گوٚو $100، ژھیٚٹرٲیِو۔" "نہ، بہٕ چھُس نہٕ $100 یا بہٕ چھُس نہٕ $100 رٔٹِتھ روزٕ ژھیٚٹراونہٕ خٲطرٕ تیار۔" ہُہ کڑان یورٕ، "ژھیٚٹرٲیِو"، کڑان بیٚیہِ $1000، "ژھیٚٹرٲیِو۔" چھُس دپان، اگر ژٕ سٲرٕے دولت انکھ، بہٕ چھُس نہٕ ژھیٚٹراونہٕ خٲطرٕ تیار، روزٕ پھُٹراونہٕ خٲطرٕ تیار، تِکیازِ سُہ چھُ رۄبہٕ سُنٛد حُکُم۔ چھِ رمضانس منٛز یِم کلپس ہاونہٕ یِوان اَسہِ۔ یِم چھِنہٕ بیٚیہِ خواب، چھِ ریئلٹی۔ برابر چھُ اَسہِ منٛز سُہ تہِ مُسلمان، یَس بعضے سٲری ڈاکٹر چھِ وَنان، "ژٕ مہ بیٚہہ روزٕ دار"، سُہ چھُ دَپان، "بہٕ بیٚہمہٕ توتہِ۔ مےٚ چھُنہٕ باسان پانَس بہٕ مَرٕ، توٚتام بیٚہمہٕ بہٕ، یوٚتام نہٕ مےٚ باسہِ بہٕ مَرٕ۔" مگر ییٚمہِ ساتہٕ تٔمۍ سٕے وَنو أسۍ آز، ژےٚ چھُے دِوان کانٛہہ نفر فری یا سستہٕ شراب، ژٕ چھُکھ دَپان، "نعوذ باللہ، بسم اللہ۔" آز کِتھ پٲٹھۍ چھُکھ ژٕ یہِ ایٖمٲنی روزٕ پھُٹراونہٕ خٲطرٕ تیار؟ چھِ ایٖمٲنی روزٕ۔ شرابس نِش یُس أسۍ پرہیز کران چھِ یا ڈرگسس نِش، اتھ چھِ ونان ایٖمٲنی روزٕ، ایٖمٲنی پرہیز۔ یِم روزٕ پھُٹراونہٕ خٲطرٕ کِتھ پٲٹھۍ چھُکھ ژٕ تیار؟ اس لیے ساروی کھۄتہٕ بوٚڑ سبب یُس قرآن مجید کہِ امہِ آیت سۭتۍ چھُ فکرِ تران، سُہ گوٚو ایٖمٲنی کمزوری۔ اکھ گوٚو أمِس یی سستہٕ دِنہٕ، اکھ گوٚو أمِس یی دِنہٕ مُفت، اکھ گوٚو أمِس یی دِنہٕ پونٛسہٕ اورٕ، چےٚ، ژٕ چےٚ یہِ، ژےٚ دِمو اورٕ 100 رۄپیہِ، 1000 رۄپیہِ، 1,00,000 رۄپیہِ۔ ییٚلہِ أمِس پتہ آسہِ یورٕ چھُ 1,00,000، یورٕ چھُ یا ایھا الذین آمنو۔ بیٚیہِ آسٮ۪س پتہ کہِ ایٖمانس کۭژاہ چھےٚ میانہِ زندگی خٲطرٕ اہمیت۔ کر گژھِ اتھ ایٖمانس یہِ سودا کرنہٕ خٲطرٕ تیار؟ پروردگارا، سٲنِس ایٖمانس کر پنٕنۍ حفاظت۔ بیٚیہِ چھِ امی لفظہٕ سۭتۍ یہِ تہِ فکرِ تران کہِ اگر مسلم سماج یِتھِس ناسوٗرس علاج کرنُک جینوَن پروگرام چھُ یژھان، سُہ چھُ یِہوٚے پروگرام، یا ایھا الذین آمنو۔ ایٖمٲنی تربیت، ایٖمٲنی محنت، ایٖمٲنی اویرنس۔ تِکیازِ ییٚلہِ أمِس فکرِ ترِ کہِ ایٖمانُک کیٛاہ گوٚو، ایٖمان کیٛاہ چھُ میانہِ خٲطرٕ اہم، ایٖمانس کِتھ پٲٹھۍ چھُ یہِ زہر واتناوان ددارٕ، یہِ گژھِ نہٕ زٕہٕے تہِ یہِ سودا کرنہٕ خٲطرٕ تیار۔ یا ایھا الذین آمنوا۔ اَمہِ پتہٕ فرمان اللہ تعالیٰ، انما الخمر والمیسر والانصاب والازلام۔ الخمر گوٚو شراب، مگر کل ما یخمر العقل، پرٛٮ۪تھ کانٛہہ سُہ زہر یُس عقلہِ یا تہٕ ختم کرِ یا تہٕ نۄقصان واتناوِ۔ توے چھُ علماء نِش یہِ معروف، الحمدللہ، تۄہہِ تہِ آسہِ سارنٕے پتہ، اسلامس منٛز چھِ سٲری ڈرگس شرابٕچ فیملی، شرابُک خاندان۔ اسہِ نِش چھُنہٕ یہِ کہِ لایسنس دِمو کٲنٛسہِ، تٔمِس دِمو چھوٗٹ، تٔمِس دِمو سبسڈی، وۄنۍ گوٚو شراب حلال۔ یورٕ دپو یُس ہسا افیون چھُ یا چرس چھُ یا ہیروئن چھُ یا باقٕے، سُہ ہسا گوٚو حرام، یتھ کٔرۍزیو پرہیز، ہُہ چھُ ٹیکس موٗجوٗب ضروٗرت۔ نہیں، اسلام یہ نہیں کہتا۔ اسلامن دوٚپ خمر، پرٛٮ۪تھ سُہ چیٖز یُس انسٲنی عقلہِ نۄقصان واتناوِ۔ تِکیازِ اگر یہِ انسان پننہِ عقلہِ، کیازِ چھُ امہِ سۭتۍ مسلہٕ؟ تِکیازِ اگر أمِس عقلہِ نۄقصان ووت، گۄڈٕ بنہِ یہِ پانس خٲطرٕ دٔرِندٕ۔ تُہۍ ٲسِو وٕچھان وٕنکیٚنس زامبی وایرس یُس زن یتھ ویسٹرن دُنیاہس اندر چھُ، تِم چھِ وۄنۍ حیوٲنی ڈرگ کران استعمال یا ویکسیٖن کران استعمال، یُتھ کہِ تِم تہِ چھِ پتہٕ ہاپت بنان، دٔرِندٕ بنان۔ یِم تِمو کٔر وۄنۍ اَتھ ڈرگسس اندر کٔر تِمو یہِ ترقی، وۄنۍ کتہِ بیٚہمو پرٛٮ۪تھ دۄہ چٮ۪نہِ، پرٛٮ۪تھ دۄہ کھٮ۪نہِ، پرٛٮ۪تھ دۄہ انجیکشن کرنہِ، بہتر چھُ یِہوٚے کرو استعمال تہٕ حیوان بنو۔ گوٚو یہِ انسان چھُنہٕ پتہٕ انسان روزان، یہِ چھُ پانس خٲطرٕ تہِ بعضے پتہٕ دٔرِندٕ بنان۔ یہِ چھُ وٕچھان بیٚکٮ۪ن تِہنٛدِس جسمس کیٛاہ گوٚو امہِ وایرس سۭتۍ۔ کھۄژان چھِ تِم اِنسان پتہٕ۔ یہِ چھُ وٕچھان، مگر اَمہِ پتہٕ چھُ یہِ اختیار کران۔ گوٚو، یہِ چھُ پانس خٲطرٕ درندٕ بنان۔ دوٚیِم، یہِ چھُ انسانیتس خٲطرٕ درندٕ بنان۔ یہِ چھُنہٕ مُسلمان سٕے خٲطرٕ، پننِس گرس خٲطرے یوت۔ بعضے چھِ اَسہِ بوٗز تِم تہِ، وٕچھ تہِ تِم چیٖز تہِ، بعضے ماجہِ دِژ کٲنٛسہِ تھپھ، اوٚننس ہٹہِ اندرٕ یہِ حظ یہِ زیورات کٔڑِتھ تہٕ کٕنِن۔ مٲلِس کوٚر کٲنٛسہِ قٲتلانہٕ حملہٕ، تِکیازِ تس ٲسۍ نہٕ ڈرگسن خٲطرٕ پونٛسہٕ۔ یُس مٲلِس ماجہِ خٲطرٕ درندٕ بنہِ، وۄپرن خٲطرٕ کیٛاہ آسہِ سُہ یہِ حظ یہِ مہربان؟ اس لیے چونکہ یہِ عقلہِ سۭتۍ چھُ یہِ پانس خٲطرٕ تہِ خیر خواہ، بیٚکٮ۪ن خٲطرٕ تہِ خیر خواہ، توے چھُ اسلام أمۍ سٕنٛزِ عقلہِ محفوٗظ کرنہٕ خٲطرٕ سارنٕے تِمن زہرن، یِم عقلہِ نۄقصان واتناوان، شرابٕچ فیملی قرار دِتھ فرماوان، انما الخمر، یُس یہِ قاعدٕ چھُ، یہِ فرموو رسول اکرم صلی اللہ علیہ وسلم، کل مسکر خمر۔ یُس تہِ کانٛہہ چیٖز ژےٚ بے ہوش کری، چون ہوش ختم کرِ، چٲنۍ عقل ختم کرِ، سُہ چھُے خمر، یعنی شراب۔ وکل مسکر حرام، یہِ پرٛٮ۪تھ کانٛہہ زہر چھِ حرام۔ واضح لفظن منٛز فرموو محمد رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ ییٚلہِ ربِ کائناتن امِچ وضاحت کٔر، فرمووُن، شراب والمیسر، یعنی زار، والانصاب، غیر اللہ کی عبادت چہِ جایہِ، والازلام، بیٚیہِ قسمت وٕچھنٕکۍ تیٖر، یِم زن تِم استعمال ٲسۍ کران۔ تیٖر لایان ہوہَس منٛز، دٔچھُن اگر گوٚو، تیٚلہِ چھُ یہِ کار اصل، یتھ خٲطرٕ بہٕ درٛاس۔ اگر کھووُر کُن گوٚو، تیٚلہِ چھُ یہِ خراب، تیٚلہِ پزِ نہٕ مےٚ گژھُن۔ فرماوان اللہ تعالیٰ، رجس، یہِ سورُے چھُ رجس۔ رجس گوٚو نجس، رجس گوٚو پلیٖد، رجس گوٚو غلاظت، رجس گوٚو گندگی۔ گوٚو اللہ تعالیٰ ہن دیُت تمام یِمن نشہٕ آور چیٖزن غلاظت تہٕ گندگی قرار۔ یُتُے اوس سٮ۪ٹھاہ۔ مومنس آو وننہٕ، یعنی اے مومنہ، ژےٚ شوٗبی غلاظت؟ ان اللہ یحب التوابین و یحب المتطہرین۔ مسلمان گژھِ آسُن صاف، پتہٕ پاک، پتہٕ گژھِ آسُن یہِ معطر۔ مردس خٲطرٕ آو عطر تہِ، یہِ حظ یہِ تٔمۍ سٕنٛدِ خٲطرٕ اکھ زیٖنت قرار دِنہٕ۔ خواتیٖنن خٲطرٕ آیہِ بیٚیہِ خوشبوٗدار یہِ حظ زیٖنت، رنٛگ تِہُنٛد زیٖنت قرار دِنہٕ، یُس زن سورُے أمِس اِنسان سٕنٛدِ زیب و زیٖنتُک، أمۍ سٕنٛدِ صفٲیی سُتھرٲیی ہُنٛد یہِ حظ تذکر کران۔ أمِس کتہِ شوٗبہِ غلاظت تہٕ گندگی؟ یا ایھا الذین آمنوا، با ایمانو، انما الخمر والمیسر والانصاب والازلام رجس۔ با ایمانس چھنہٕ گندگی تہٕ غلاظت شوٗبان۔ وۄنۍ ییٚلہِ رۄبن فرمووُس رجس، امہِ پتہٕ فرمونس رجس من عمل الشیطان، شیطان سٕنٛزو کامیو اندرٕ رجس تہٕ گندگی۔ اگر رۄب فرماوِ کُنہِ کامہِ چھِ شیطان سٕنٛز کٲم، تٔر تمِچ قباحت تہٕ فساد فکرِ، توٚر تمیُک فساد تہٕ بگاڑ فکرِ، شیطان کر اوس رٕتۍ کار کران تہٕ رٕتۍ کار ہیٚچھناوان؟ توٚر فکرِ یہِ چھُ حرام، توٚر فکرِ یہِ چھُ رۄبہٕ سٕنٛز نافرمٲنی، توٚر فکرِ یہِ چھِ جہنمٕچ وتھ، توٚر فکرِ یہِ چھُ رسول اکرم صلی اللہ علیہ وسلم نِش بغاوت۔ مگر رۄب فرمان، رجس من عمل الشیطان، شیطان سٕنٛزو کامیو منٛز غلیظ تہٕ پلیٖد کٲم۔ شیطان سٕنٛز کٲم کر ٲس شوٗبان؟ تتھ کر اوس مُشُک، یتھ ونان چھِ أسۍ، یعنی خوشبو؟ تِم چھِ گندے گندٕ کامہِ، مگر رۄب فرمان، شیطان سٕنٛزو کامیو منٛز پلیٖد تہٕ غلیظ کٲم چھِ یہِ شراب۔ پروردگار کر یتھ سٲرسٕے جماعتس حفاظت، سٲرسٕے امت مسلمہس کر حفاظت۔ امہِ پتہٕ فرموو رۄب، فاجتنبوہ، امہِ نِش روٗزیو دوٗر، امہِ نِش کٔرۍزیو پرہیز تہٕ اجتناب۔ کیازِ کٔرِو پرہیز تہٕ اجتناب؟ یہِ چھِ گۄڈٕ شیطان سٕنٛز کٲم۔ شوٗبیا، تُہۍ چھِو با ایمان، شوٗبیا با ایمانن یہِ کٲم؟ پتہٕ ییٚلہِ چھِ یہِ شیطان سٕنٛز کٲم، شوٗبیا با ایمانن یہِ کٲم؟ سٕنٛز پلیٖد تہٕ غلیظ حرکت چھِ، پتہٕ شوٗبیا یہِ با ایمانن یہِ کٲم؟ امہِ پتہٕ فرماوان اللہ تعالیٰ، لعلکم تفلحون، تاکہِ تُہۍ گٔژھِو کامیاب۔ یعنی اگر تُہۍ کامیاب چھِو یژھان، ایمانس کٔرِو پیروی، شیطان سٕنٛزو وتو نِش دوٗر، شیطان سٕنٛز پلیٖد تہٕ غلیظ حرکتو نِش بٔچِو، تِموٕے اندرٕ چھو یہِ زار، یہِ شراب، یہِ غیر اللہٕچ عبادت، بیٚیہِ یِم تقدیٖرٕکۍ فالہِ بد، بیٚیہِ یہِ شراب، یہِ سورُے چھُ تس سٕنٛدیو غلیظ کامیو اندرٕ۔ امہِ نِش کٔرِو پرہیز، لعلکم تفلحون، تاکہِ تُہۍ گٔژھِو کامیاب۔ اس لیے امیُک مطلب گوٚو، یُس اکھ انسان یژھان چھُ کہِ بہٕ گژھٕ ہا کامیاب، تس چھُ ضروٗر بہ ضروٗر یِمو غلاظتو نِش دوٗر روزُن۔ کانٛہہ اکھ سبب یُس شرابس یا یِمن ڈرگسن چھِ، ییٚلہِ أسۍ تِہنٛدٮ۪ن اسبابن پٮ۪ٹھ کتھ کران چھِ، یہِ شخص چھُ دپان، أمِس چھُ ڈپریشن، أمِس چھِ پریشٲنی، أمِس چھُنہٕ بعضے روزگار، أمِس چھِ بعضے امہِ قٕسمٕکۍ معاملات۔ امہِ پتہٕ کیٛاہ چھُ یژھان؟ کہِ شاید گژھٕ بہٕ کامیاب، ییٚلہِ بہٕ یتھ دوٚیمِس، نعوذ باللہ ثم العیاذ باللہ، لعنتس اندر وسہٕ۔ رب فرماوان، لعلکم تفلحون۔ کامیٲبی چھِ امہِ زہرٕ نِش پرہیز، نہ کہِ اتھ زہرس اندر وسُن۔ کٔمۍ ووٚننے ژےٚ یہِ چھُ چانٮ۪ن مُصیبتن علاج؟ کٔمۍ ووٚننے ژےٚ یہِ چھُ چانٮ۪ن مُشکلاتن ہُنٛد حل؟ وُچھ ژٕ تِم سٲری یِم ژےٚ برونٛٹھ اتھ آفتس اندر گٔے، وُچھ ژٕ تِمو اندرٕ کُس گوٚو پتہٕ کامیاب۔ دُنیاہس اندر تہِ ناکٲمی، ایٖمٲنی طور تہِ ناکٲمی، رۄب سٕنٛدِس دربارس منٛز تہِ ناکٲمی، آخرتس اندر تہِ ناکٲمی۔ اگر یِمو ناکٲمیو نِش بچُن چھُ تہٕ کامیاب گژھُن چھُ، ییٚمہِ غلاظت نِش چھُ پرہیز ضروٗر کرُن، لعلکم تفلحون۔ اَمہِ پتہٕ فرمان اللہ تعالیٰ، امہِ زہرُک، امہِ شرابُک تہٕ زہرُک یُس زن اکھ بوٚڑ بارٕ فساد چھُ۔ فرمان، انما یرید الشیطان ان یوقع بینکم العداوۃ والبغضاء فی الخمر والمیسر۔ شیطان کیٛاہ یژھان ژےٚ نِش؟ ژےٚ کُس چھُے اتھ وتہِ پٮ۪ٹھ لاگان؟ شیطان۔ اگر ژےٚ سُہ جگری دوست چھُے، مگر یُتھُے ژٕ تٔمۍ اتھ وتہِ کُن لوگنکھ یا لاگنٕچ کوٗشش کٔر، سمجھ کہِ سُہ چھُ شیطان۔ اگر سُہ ژےٚ کوٗتاہ تہِ معتبر چھُے باسان، بظاہر ٲسۍتن سُہ بعض دفعہ نمازِ گُزار، سمجھ کہِ سُہ چھُ شیطان۔ ییٚمہِ ساتہٕ سُہ اتھ زہرس اندر والنُک ژےٚ کوٗشش چھُے کران۔ یی چھُ ربِ کائنات فرماوان، یہِ شیطان کیٛاہ یژھان؟ شیطان چھُے ژےٚ اتھ اندر والان۔ تمیُک مطلب گوٚو، یُس تہِ ژےٚ امیُک سبب بنیوے، بلکہِ بہٕ ونہٕ یہِ یتھ حدس تام، اگر چون مول بنیوے ژےٚ سبب، موج بنے سبب، سُہ تہِ چھُے چانہِ خٲطرٕ شیطان۔ یُس تہِ ژےٚ رہزن بنیوے سبب، ژےٚ چھُے سُہ اتھ لعنتس اندر والان، سمجھ کہِ سُہ چھُ چانہِ خٲطرٕ شیطان۔ رب فرمان، انما یرید الشیطان، شیطان چھُ محض یژھان، ان یوقع بینکم العداوۃ والبغضاء فی الخمر والمیسر، سُہ والہِ تۄہہِ شرابس تہٕ زارس منٛز۔ تٔمِس چھُنہٕ مطلب تُہۍ گٔژھِو چیٚنۍ شراب، تٔمِس چھُنہٕ پروگرام کہِ تُہۍ گٔژھِو زار گِنٛدٕنۍ، بلکہِ تٔمۍ سُنٛد مطلب چھُ کہِ تَمہِ سۭتۍ گژھِ تُہنٛدِس سماجس اندر گژھُن عداوت کھڑا، دشمنی کھڑا، حسد تہٕ بغض کھڑا۔ تۄہہِ آسہِ سارنٕے پتہ، یِم زن ساروی کھۄتہٕ زیادٕ لڑایہِ، ساروی کھۄتہٕ زیادٕ فساد، ساروی کھۄتہٕ زیادٕ یِم زن تضاد چھِ سماجس منٛز آسان، تِم گٔے شرابٮ۪ن تہٕ زارٮ۪ن ہٕنٛدۍ پانہٕ ؤنۍ لڑایہِ۔ یتھے اندر قتل چھِ گژھان، یتھے اندر اکھ أکۍ سٕنٛدِس مالس پٮ۪ٹھ چھُ حملہٕ گژھان، یتھے اندر اکھ أکۍ سٕنٛدِس عزتس پٮ۪ٹھ چھِ تِم پتہٕ حملہٕ آور سپدان۔ شیطانس چھُنہٕ مطلب تٔمۍ چیوٚو شراب تہٕ تٔمۍ گیوٚنٛد زار۔ شیطانس چھُ مطلب امہِ پتہٕ گژھن یِم اکھ أکِس نالس تھپھ ترٛاوٕنۍ۔ امہِ پتہٕ وٕچھِو یہِ عداوت کپٲرۍ کپٲرۍ چھُ واتان۔ یُس یہِ اتھ لعنتس اندر ووٚتھ، یُس بٲژ کالس تام أمِس سُنٛد آسان چھُ فدوی، جان نثار، وۄنۍ چھُ سُہ تہِ أمِس نِش یہِ حظ یہِ گژھان بری تہٕ بیزار۔ گٔیہِ بٲژن دۄن نفرت کھڑا۔ یُس زن پتہٕ عیالس اندر باقٕے افراد چھِ، اگر بچہٕ آسہِ، مول موج، بیٚنہِ بٲے، تِمن أمِس سۭتۍ نفرت گژھان۔ یا اگر زیُٹھ آسہِ، اَسہِ چھِ تِم تہِ واقعات پتہ، ییٚتنَس عیال چھُ ودان، ییٚتنَس تِم دپان، کانٛہہ وتھا چھِ حظ صحیح وتھا، ییٚمہِ سۭتۍ یہِ سون مول مرِ ہا یا یہِ سون بوے مرِ ہا، یُتھ کہِ أسۍ امہِ داغہٕ نِش وۄنۍ محفوٗظ گژھو۔ یہِ چھِ نفرت آسان۔ ییٚلہِ تِہنٛزِ ہمسایگی پٮ۪ٹھ امیُک اثر پٮ۪وان، ہمسایہِ تہِ ٲسۍ دپان، أسۍ کتھ تعاوُنس لٔگۍ۔ ییٚلہِ تتھ خاندانس امیُک مصیبت یِوان، رشتن اندر، باقین معاملاتن اندر، تِم تہِ آسان پتہٕ أمِس بیزار، أمِس سۭتۍ نفرت کران۔ شیطان سُنٛد مسلہٕ چھُ حل گژھان۔ تِکیازِ شیطان کیٛاہ چھُ یژھان؟ یی چھُ رب فرمان سورۃ المائدہ، آیت نمبر 91، انما یرید الشیطان ان یوقع بینکم العداوۃ والبغضاء فی الخمر والمیسر۔ شیطان چھُ محض یژھان شراب تہٕ زارٕ سۭتۍ ترٛایہِ سُہ تۄہہِ درمیان عداوت، یعنی دشمنی، والبغضاء، یعنی نفرت، ییٚمِکۍ پتہٕ واریاہ تِم نتیٖجہٕ چھِ نیران، ثمرات چھِ نیران۔ تتھ اندر چھِ پتہٕ نیران قتل و غارت گری تہِ، تتھ اندر چھِ پتہٕ نیران ڈاکہٕ زنی تہِ، باقٕے سماجِک بے شمار مصیبت چھِ تمہِ سۭتۍ پتہٕ نیران۔ اللہ تعالیٰ تھٲوِن اسہِ تِمو ساروِیو مصیبتو نِش نجات۔ وَيَصُدَّكُمْ عَنْ ذِكْرِ اللَّهِ، فرمان اللہ تعالیٰ، بیٚیہِ یُس یہِ سورُے ڈرگس، یِم منشیات، اَمیُک مطلب یُس شیطانس چھُ، سُہ چھُ یہِ کہِ سُہ رُکاوِ تۄہہِ اَمہِ سۭتۍ ذِکر اللہ نِش، اللہ تعالیٰ سٕنٛدِ یاد نِش۔ کتہِ روزِ أمِس انسانس پتہٕ یاد نماز کیٛاہ گوٚو، دیٖن کیٛاہ گوٚو، رب کیٛاہ گوٚو، مسجد کیٛاہ گٔے؟ پتہٕ اگر یہِ ذِکر اللہ کرِ تہِ کینٛہہ، اگر باسان چھُ کٲنٛسہِ، نہ حظ، مےٚ وٕچھ فلٲنۍ شرٲبۍ، سُہ وٕچھ مےٚ ذِکر تہِ کران، سۄ چھا ذِکر؟ سُہ چھُ نفاق۔ تٔمۍ سُنٛد ساروی کھۄتہٕ بوٚڑ ذِکر اللہ گٔیو اَمہِ بوتلہِ ہِنٛدِ حاضری وِزِ گوٚژھ سُہ ربس یاد کرُن، اَمہِ مُصیبت کہِ اِمکانہٕ وِزِ گوٚژھ سُہ ربس یاد کرُن۔ تِکیٛازِ ذِکر چھُنہٕ صرف زبٲنۍ سۭتۍ کرُن، بلکہِ واریاہ علماء چھِ ونان، یُس انسان زبٲنۍ سۭتۍ آسہِ ربس یاد کران، اونٛگجن پٮ۪ٹھ گٔنٛزرٲے گٔنٛزرٲے آسنس اونٛگجہِ گجمژ، مگر تٔمۍ سُنٛد باقٕے سورُے وجوٗد آسہِ رب سُنٛد نافرمان۔ تٔمۍ سٕنٛدِس زبٲنہِ بکواسس چھُنہٕ کٕہٕنۍ تہِ اثر، بلکہِ تٔمۍ سُنٛد ذِکر اللہ اگر سُہ تحقیق کٔرِتھ مسنوٗن مسنوٗن تہِ پرِ، توتہِ چھُ سُہ منافقانہٕ ذاکر، یعنی منافقانہٕ ذِکر کرن وول۔ تِکیٛازِ ذِکر چھُنہٕ گژھان، انسان دپہِ، دٔچھنہِ اتھٕ سۭتۍ کرٕ بہٕ ذِکر تہٕ یِم بہٕ کٲنٛسہِ بکار، کھوورِ اتھٕ سۭتۍ ستاوٕ بہٕ کٲنٛسہِ تہٕ ییٚمیُک گوٚو گۄناہ الگ، ہُمیُک گوٚو ثواب الگ۔ ذِکر گژھِ انسانس ٹوٹیلٹی منٛز آسُن، کُلی طور آسُن، تسُنٛد سورُے وجوٗد گژھِ آسُن رب سُنٛد یاد کرن وول۔ تہٕ رب سُنٛد یاد چھُ ساروی کھۄتہٕ اہم کہِ تسٕنٛز یہِ فرمان بردٲری کرٕنۍ۔ وَيَصُدَّكُمْ عَنْ ذِكْرِ اللَّهِ وَعَنِ الصَّلَاةِ۔ بیٚیہِ چھُ شیطان یژھان کہِ سُہ والیو تۄہہِ اتھ ضلالتس اندر، غلاظتس اندر، تاکہِ سُہ رُکاوِ تۄہہِ نمازِ نِش۔ ییٚتنَس چھُ تران یہِ تہِ فِکرِ کہِ نماز چھےٚ یِتھٮ۪ن مُصیبتن ہُنٛد اکھ علاج۔ اکھ انسان اگر یژھان چھُ میٲنِس گرس گوٚژھ نہٕ یہِ زہر پورُن، تٔمِس چھِ لازم رٹٕنۍ نماز۔ یژھان چھُ کہِ میون عیال گوٚژھ محفوٗظ روزُن، تٔمِس چھِ لازم کرناوُن پنُن عیال تہِ نماز۔ تِکیازِ شیطان سُنٛد پروگرام چھُ امہِ زہرٕ کہِ ذٔریعہٕ کہِ سُہ گوٚژھ لوٗکن نمازِ نِش رُکاوُن۔ امہِ پتہٕ درٛاو فرمان، فَهَلْ أَنْتُمْ مُنْتَهُونَ؟ پس کیٛاہ چھِوا وۄنۍ بچن وٲلۍ کِنہٕ نہ؟ یعنی یہِ کینٛژھا تۄہہِ یہِ بوزناونہٕ آو اتھ بارس منٛز، ہے، یہِ چھُ تُہنٛدِ ایٖمانُک مسلہٕ۔ یہِ شراب تہٕ بیٚیہِ یہِ سورُے زہر چھُ شیطانہٕ سٕنٛز کٲم۔ یہِ چھِ غلاظت و گندگی۔ یہِ چھُ سُہ زہر ییٚمہِ نِش لازم چھُ پرہیز، تاکہِ تُہۍ گٔژھِو کامیاب۔ امہِ ذٔریعہٕ چھُ شیطان تۄہہِ درمیان عداوت تہٕ نفرت ترٛاوُن یژھان، بیٚیہِ تۄہہِ ذِکر اللہ نِش دوٗر تھاوُن یژھان، بیٚیہِ تۄہہِ نمازِ نِش دوٗر تھاوُن یژھان۔ چھِوا وۄنۍ پرہیز کرن وٲلۍ تہِ کِنہٕ نہٕ؟ فَهَلْ أَنْتُمْ مُنْتَهُونَ؟ چھِوا پرہیز کرن وٲلۍ؟ ییٚلہِ وۄنۍ یتھ لفظس دِمو گۄڈٕنِکِس لفظس سۭتۍ وار، شروع کوٚرُن یا ایھا الذین آمنو، لاسٹس فرموو فَهَلْ أَنْتُمْ مُنْتَهُونَ۔ توٚر فکرِ بیٚیہِ کہِ پرہیزس تہٕ ایٖمانس چھُ واٹھ۔ اس لیے اگر اسہِ یِم زن اتھ مصیبتس اندر مبتلا چھِ، تِمن پٮ۪ٹھ یُس مختلف قٕسمُک سُہ ریہیبلِٹیشنس اندر علاج چھُ گژھان، تتھ اندر چھُ اکھ علاج تِمن پٮ۪ٹھ ایٖمٲنی محنت کرٕنۍ، تِمن سمجھاوُن کہِ یُس زن سون شرف چھُ ساروی کھۄتہٕ بوٚڑ، سُہ چھُ ایٖمان۔ یہِ ایٖمان کیٛاہ گوٚو، سُہ سمجھاوُن، پتہٕ تمِچ اہمیت سمجھاوُن، پتہٕ سمجھاوُن یہِ کِتھ پٲٹھۍ چھُ اتھ نۄقصان واتناوان، تاکہِ تِم گژھن ایٖمان کِس بارس منٛز حساس۔ یُس یہِ پروگرام چھُ، یہِ چھُ قرآنُک پروگرام، یہِ چھُنہٕ انسٲنی پروگرام کینٛہہ۔ یہِ چھُ ربانی پروگرام، اللہ تعالیٰ سُنٛد پروگرام۔ انشاءاللہ یہِ چھُ کامیٲبی ہُنٛد ضامن اللہ تعالیٰ سٕنٛدِ فضل و کرمہٕ سۭتۍ۔ تہٕ آخرس پٮ۪ٹھ چھُ یِہوٚے التماس کہِ أسۍ گژھو اتھ بارس منٛز کینٛژھن ذمہٕ دار، چوٗنٛکہِ یہِ چھِ سمٲجی آفت اکھ بنیمٕژ۔ امِچ ذمہٕ دٲری چھِ واریاہ۔ گۄڈٕنِچ ذمہٕ دٲری چھِ اسہِ منٛز پرٛٮ۪تھ کٲنٛسہِ انسانس، سُہ گوٚژھ نہٕ سمجھُن کہِ پرواے چھُنہٕ کِہیٖنۍ۔ أسۍ گٔژھۍ سمجھِنۍ کہِ پرواے چھُ، تِکیازِ یِم آز یِمن مُصیبتن اندر ہور وٲتۍمٕتۍ، تِم تہِ ٲسۍ کرتام ونان پرواے چھُنہٕ، اسہِ کیٛاہ پرواے چھُ۔ گۄڈٕنیُک بوٚڑ بارٕ سبب آسان انسانس کُنہِ تہِ مُصیبتس منٛز پٮ۪نُک۔ زانٛہہ گوٚژھ خوف کرُن، ڈر کرُن، کیٛاہ پتہ اللہ تعالیٰ ہٕے گژھِ کرُن پنُن، تھرٕ گژھِ انسانس آسُن۔ دوٚیُم یُس زن چھُ، یا ایھا الذین آمنوا قوا انفسکم و اہلیکم نارا، پننِس عیالس پٮ۪ٹھ نظر تھاوٕنۍ۔ تِم ٲسۍ، یِم أسۍ مسجدن منٛز جمعہن پٮ۪ٹھ، عیٖدن پٮ۪ٹھ، پروگرامن اندر حٲضِر چھِ آسان، یِمو سۭتۍ یِم سینٹر بٔرِتھ چھِ، تِم چھِنہٕ سارنٕے گرن ہٕنٛدۍ افراد۔ کتہِ سمجھ اسہِ ذمہٕ دٲری، یا ایھا الذین آمنوا؟ امہِ پتہٕ یِم زن مسجد چھِ، تِم گژھن پٔزۍ پٲٹھۍ امہِ قٕسمٕکۍ ایٖمٲنی طور ریہیبلِٹیشن سینٹرز بنٕنۍ۔ کہِ ایٖمان کیٛاہ گوٚو، ایٖمان کوٗتاہ چھُ اہم، تہٕ یہِ زہر کِتھ پٲٹھۍ چھُ ایٖمانس مُخالف، اسہِ کِتھ پٲٹھۍ چھُ اتھ پننِس سماجس اندر، پننٮ۪ن کمیونٹین اندر مُقابلہٕ کرُن، سُدھار کرُن اتھ معاملس اندر۔ تربیتی پروگرام، یوٚتام نہٕ أسۍ زمینی طور چھِ اکٲے کرن نظرِ گژھان، سُہ گوٚو اسلٲمی تربیت کٮ۪ن یِمن پروگرامن سۭتۍ وابستہٕ روزُن۔ چھِ زمینی طور اکٲے کرن اتھ بارس منٛز نظرِ گژھان۔ تہٕ یہِ چھُ رب سُنٛد فضل کہِ یِم تہِ بچہِ یِمن تربیتی پروگرامن سۭتۍ وابستہٕ چھِ، رب سٕنٛدِ فضلہٕ سۭتۍ چھِ تِم نہ صرف پانہٕ محفوظ، بلکہِ چھِ تِم بیٚکٮ۪ن خٲطرٕ تہِ اتھ بارس منٛز محافظ بنان۔ تہٕ ساروی کھۄتہٕ اہم چھُ، سُہ گوٚو رب سٕنٛز حفاظت، تِکیازِ بچہِ سُے یَس بچاوِ حضرت اللہ جل شانہ۔ اسہِ پزِ ہمیشہِ تٔتھۍ سۭتۍ دعا کرُن، پروردگارا، اسہِ تہِ تھاو امہِ غلاظت نِش محفوظ، سانٮ۪ن گرن تہِ کر امہِ نِش رٲچھ، امت مسلمہس کر امہِ نِش رٲچھ، تمام انسانن تھاو امہِ زہرٕ نِش دوٗر، کر ربس سٲنِس ایٖمانس حفاظت۔ وصلی اللہ وسلم وبارک علی عبدہ و نبینا محمد وعلی آلہ وصحابتہ اجمعین۔ إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله، وأشهد أن محمدا عبده ورسوله. يقول الله تعالى: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. ويقول النبي صلى الله عليه وسلم: من صلى علي صلاة واحدة صلى الله عليه بها عشرا. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. وآخر دعوانا أن الحمد لله رب العالمين. یتھ مسجد شریفس خٲطرٕ چھِ یِہوٚے دعا کہِ روزِ اول پٮ۪ٹھ یِمو صاحبو یتھ آبیٲری کٔر، پروردگارا تِہنٛز یہِ محنت کر قبوٗل۔ یِم آز تہِ یتھ خدمت کران، ربا تِہنٛز محنت تہِ کر قبوٗل۔ اسہِ سارنٕے کر اجرِ عظیٖم بیٚیہِ ثوابِ جزیٖل عطا۔ بیٚیہِ چھِ التماس کہِ یِم ییٚتہِ مُختٔلِف پروگرامز چھِ سپدان، تربیتی کورسز، انشاءاللہ یِہُنٛد عیٖد بعد بیٚیہِ انشاءاللہ تِم کر۔